یہِ نوٚو آرڈر چھُ آمُت شرابس مُتعلق یا RTD beverages, ready to drink beverages، یتھ منٛز لِکر چھُ یِوان، الکوہول چھُ یِوان، یہِ یی ڈپارٹمنٹل سٹورن منٛز وۄنۍ کٕننہٕ۔ تو یہِ چھُنہٕ بالکل ٹھیٖک کینٛہہ، کیازِ کہِ یۄس جموں کشمیٖرٕچ عوام چھِ، یہِ چھُ تِہنٛدٮ۪ن کلچرس خلاف، تِہنٛدِس ٹریڈِشنس خلاف، سٲنِس دیٖنس خلاف۔ تہٕ اَسہِ پزِ پنٕنۍ شُرۍ، پنٕنۍ ایڈلٹس یِمن چیٖزن نِش واریاہ دوٗر تھاوٕنۍ، کیازِ کہِ یہِ چھُ دیٖنس منٛز حرام۔ یہِ چھُنہٕ جٲیز کینٛہہ کہِ کانٛہہ چیٚیہِ شراب۔ مےٚ چھُنہٕ یِوان سمجھ کہِ یۄس یہِ ایڈمنسٹریشن چھِ، یہِ کم آرڈر ہٮ۪تھ چھِ دۄہے دۄہے یِوان۔ کیٛاہ یِمن ٲس نا پَے یہِ چھُ مُسلمان میجورٹی سٹیٹ؟ یا شراب کۄس اصل چیٖز چھِ؟ جوٚم یُس سون چھُ، جموں پرووِنس، تتھ منٛز تہِ چھُ لُکو، مےٚ کوٚر واریاہو لُکو میسیج، فون، تِمو ووٚن مےٚ، یہِ کیٛاہ آرڈر چھُ گورمنٹُک؟ امہِ سۭتۍ گژھن اَسہِ بچہِ خراب، سٲنۍ گرٕ بارے گژھن خراب۔ یۄس سٹیٹس چھِ، چاہے گُجرات چھِ، چاہے بِہار چھِ، ناگالینڈ چھِ، یہِ چھِ بیٛاکھ سٹیٹ، اَتھ چھِ وَنان میٖزورام، بیٚیہِ چھُ لکشدیٖپ، سۄ چھِ یوٗنین ٹیرِٹری۔ یِمن جاین چھُ یہِ بین۔ بِہارس منٛز اوس نہٕ بین۔ 2016 منٛز کوٚرُکھ تَتہِ یہِ بین، کیازِ کہِ ووٚنُکھ اَمہِ سۭتۍ اوس ڈومیسٹک وایلنس تہٕ باقی الکوہولزم سۭتۍ واریاہ پرابلمز گژھان، دنگے فساد ٲس گژھان، لُکھ ٲسۍ شراب چٮ۪وان، تَمہِ پتہٕ ٲسۍ تِم لڑایہِ جھگڑٕ کران یا کٲنٛسہِ ہُنٛد قتل ژھٕنان کٔرِتھ یا کینٛہہ باقی غلط کامہِ کران، تہٕ تِمو ژھُن بینٕے کٔرِتھ بِہارن۔ أسۍ ییٚتہِ مُسلمان سٹیٹ، اَسہِ چھِ وَنان ییٚتہِ تُہۍ چیٚیِو شراب، یہِ چھِ اَصٕل کَتھ۔ یہِ چھُ حرام دیٖنَس منٛز۔ بہٕ چھَس گُزٲرِش کران جموں کشمیٖر کِس عوامَس، خاص طور پہ جیٚمۍ کٮ۪ن لُکَن، کہِ تُہۍ تہِ کٔرِو اَتھ پُرزور مُخالفت، کیازِ کہِ یہِ چھُنہٕ کٲنٛسی ہِنٛدِ خٲطرٕ اَصٕل۔ اگر یہِ کانٛہہ اَصٕل چیٖز آسہِ ہا، اَمہِ سۭتۍ کانٛہہ ڈیولپمنٹ گژھِ ہا، بہٕ وَنہٕ ہا تُہۍ کٔرِو۔ یِہوٚے چھےٚ BJP یِچ ڈیولپمنٹ۔ یِتھَے کٔنۍ چھےٚ یِمَن ڈیولپمنٹ کَرٕنۍ، شراب خانہٕ کھُلاوٕنۍ ییٚتہِ، لُکھ نشہٕ کرناوٕنۍ۔ یِہوٚے چھےٚ نیا کشمیٖر ایجنڈا۔ اَسہِ ٲس پتہ نٔے نٔے عمارت یِن، اَسہِ ٲس پتہ نٔے کالج یِن، نٔے سکوٗل یِن، نٔے ہسپتال یِن۔ وۄنۍ چھِ ییٚتہِ شراب خانہٕ وَنان یِن۔ یِہوٚے چھےٚ ڈیولپمنٹ BJP یِچ۔ یہِ چھےٚ سٲزِش سٲنِس قومس خلاف، سٲنِس کلچرس خلاف، سٲنِس ٹریڈِشنس خلاف، سٲنِس مذہبس، سٲنِس دیٖنس خلاف۔ بہٕ چھَس گُزٲرِش کران جموں کشمیٖر کِس عوامس کہِ یِمن غلط کامٮ۪ن نِش روٗزِو دوٗر۔ یِمن چھَنہٕ مےٚ پتہ یِمن کیٛاہ سٲزِش چھِ اَتھ پتہٕ کنۍ کہِ یِم چھِ وَنان یہِ شراب کرو أسۍ عام، دُکان دُکان گژھِ یہِ بِکُن۔ ہُمو سٹیٹو کوٚر بین، ییٚتہِ چھُ کرُن یہِ اَسہِ دُکانن منٛز الاو۔ یہِ غلط چھُ، یہِ چھا ٹھیٖک؟ بہٕ چھَس گُزٲرِش کران ایڈمنسٹریشنس تہِ کہِ بیٚیہِ کٔرِن کنسِڈر اَتھ، یہِ کیٛاہ کوٚر تِمو، یہِ چھُنہٕ ٹھیٖک، یہِ چھُنہٕ آنے والی جنریشنز کے لیے بھی یہ ٹھیک نہیں ہے۔ یِم اَسہِ پتہٕ پیٖڑی در پیٖڑی لُکھ یِن، تِمن خٲطرٕ تہِ چھُنہٕ یہِ ٹھیٖک، سٲنِس قومس خٲطرٕ چھُنہٕ یہِ ٹھیٖک۔ وٕنۍ اوس مےٚ اکھ بوے ییٚتہِ وَنان، ڈل لیکس پٮ۪ٹھ، بُلواڈ روڈس پٮ۪ٹھ ٲس ریٖسنٹلی گٔمٕژ لڑٲے۔ تتھ منٛز ٲسۍ 10-20 شراب لُکو، یِمو شراب اوس چوٚمُت، تِم ٲسۍ پانہٕ ؤنۍ جھگڑٕ کران۔ تمہِ پتہٕ آو یہِ وننہٕ کہِ ہے، اگر نہٕ الکوہول آسہِ، یِم فضوٗل حرکتہٕ گژھن نہٕ کُنی جایہِ۔ یِمن پزِ ہا کمپلیٹلی بین کرُن۔ یِمو کیٛاہ کوٚر؟ یِمو اوٚن شراب، دوٚپُکھ، یہِ کٔرِو، سارنٕے دُکاندارن ؤنِو کہِ یہِ کٕنِو۔ یہِ چھُ ذلالتُک انتہا۔ کران کیٛاہ چھُ ییٚتیُک ایڈمنسٹریشن؟ بہٕ چھَس وَنان، یِمن کُس چھُ یِم ایڈوایس دِوان؟ یِمن کِتھ کٔنۍ چھِ یِم خیال یِوان راتو رات کہِ وۄنۍ چھِ اَسہِ یِم کامہِ کرنہِ؟ ہر کانٛہہ کٲم یۄس یِم کران چھِ، سۄ چھِ اینٹی پیپل۔ کانٛہہ کٲم چھِنہٕ یِم سۄ کران ییٚمہِ سۭتۍ أسۍ وَنہو کہِ اہن سا، آ، یہِ چھِ اَصٕل کٲم۔ اگر بہٕ تہِ آسہٕ، مےٚ چھِ پُلٹِکل آیڈیالجی الگ BJP یَس نِش، مگر اگر پگاہ تِم کانٛہہ اَصٕل کٲم کرن، بہٕ وَنہٕ ہے اَصٕل کٲم کٔرٕکھ، مگر کوٚرُکھ کیٛاہ آز تانۍ اَصٕل؟ یِہوٚے یِمَے کار کٔرِکھ۔ شُکریہ۔